بطاعتہ و محبتہ۔ جس کو نبی کا یقین نہیں، جس کو علم غیب پر یقین نہیں ہے، اس کا ایمان ہے، تب تک اس کے ایمان میں کھوٹ ہے۔ جو صحیح معنوں میں آپ کا رہبر ہے، نتہٕ اگر دُنیا چھُ تۄہہِ پھِرِتھ ژھُنمُت سورُے، دُنیا، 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 تو پھر کوئی صورت نہیں۔ أشرقت نفسي بنور من فؤادي حينما رددت یقیٖن، يا رب بس، العالمين۔ یقیٖن۔ اَسہِ لوگ یقیٖنَس پٮ۪ٹھ جھگڑٕ کرُن، غٲبَس پٮ۪ٹھ جھگڑٕ کرُن۔ واللہ، جس کو عشق محمد رسول اللہ نہیں ہے، جس کو نبی کا یقین نہیں، جس کو علم غیب پر یقین نہیں ہے، اپنے حبیب مصطفیٰ صلی اللہ علیہ وسلم کے علم غیب پر یقین نہیں، ذرا برابر بھی اشکال آیا اپنے دل میں، اس کا ایمان کہیں نہیں ہے، اس کا ایمان ختم ہے، اس کا ایمان نہیں۔ اس کو چاہیے کہ اپنا ایمان پہلے بنائے، پھر بولے کہ میں مسلمان ہوں۔ سب سے بڑھ کر دلوں میں محبت، محبت کر پٲدٕ، کر محبت پٲدٕ۔ وابتغوا، ژھٲنٛڈِو تٔمِس کُن وسیٖلہٕ۔ وابتغوا الیہ، ڈھونڈو اس کی طرح وسیلہ۔ وسیلہ۔ یہ وسیلہ کیا گوٚو؟ یہ وصلٌ سے نکلا ہے یہ لفظ وسیلہ۔ کمہِ منٛز درٛاو؟ وصلُ۔ وصلٌ چھُ اَمیُک مصدر۔ وسیلہٕ۔ اَمہِ منٛز درٛاو یہِ وسیلہ۔ وسیلہٕ گوٚو وسیلہٕ۔ کُنہِ چیٖزس کُن واتُن، کُنہِ چیٖزس نزدیٖک واتُن، یا محبت کہِ ذٔریعہٕ، عشقہٕ کہِ ذٔریعہٕ، یا اگر نہٕ محبت تہٕ عشق تہِ آسٮ۪س، کانٛہہ بُنیاد بنہِ تتھ، نزدیٖک واتنس بنہِ کانٛہہ بُنیاد۔ مثال، اگر نہٕ ژےٚ عشق محبت اوسُے، ذٔریعہٕ بنووُے، ژٕ آکھ گاڑِ منٛز یور۔ اگر پھر بھی عشق نہیں ہے، محبت نہیں ہے، چلو۔ لیکن ذٔریعہٕ، اَسہِ چھُ یوٚت نٮ۪مازِ پرنہِ آیہِ، اَسہِ بنیو ذٔریعہٕ گٲڑۍ، اَسہِ بنے ذٔریعہٕ یَتھ ہیٚرِ کھٔتۍ، زٲنہٕ دیٖن ولی سٕنٛدِ یَتھ ہیٚرِ۔ کُنہِ ذٔریعہٕ سۭتۍ کُنہِ جایہِ واتُن، کُنہِ نزدیٖک واتُن، چاہے یُس چیٖز آسہِ، کانٛہہ شے آسہِ، مثال محبت، کٲنٛسہِ چھا وُچھمُت محبت شکلہِ منٛز؟ انسان وُچھ اَسہِ، یہ انسان، یہ انسان، میں انسان، لیکن محبت، محبت تو ہم سنتے ہیں اور محسوس کرتے ہیں۔ اکھ چھِ بوزان أسۍ یہِ محبت، بیٚیہِ چھِ محسوٗس کران، بوزان، یہ لفظ سنا ہے، بیٚیہِ چھِ أسۍ محسوٗس کران، ییٚلہِ کُنہِ چیٖزس سۭتۍ عشق گژھِ، محبت گژھِ۔ یِہوٚے گوٚو کُنہِ چیٖزس یا کانٛہہ شے نزدیٖک گژھُن۔ وسیٖلہٕ گوٚو، کَمہِ سۭتۍ گوٚو یہِ اَتھ نزدیٖک؟ میلنُک چھُ کانٛہہ ذٔریعہٕ، أتھۍ چھِ وَنان وسیٖلہ۔ کیٛاہ چھِ وَنان؟ یِتھَے کٔنۍ وۄنۍ چھُ یہِ وسیٖلہٕ لفظ، واو سیٖن یے لام، وسیٖلہ، سیٖن سے وسیٖلہ، سیٖنہٕ سۭتۍ وسیٖلہٕ۔ کَمہِ سۭتۍ؟ بیٚیہِ صادٕ سۭتۍ تہِ وسیٖلہٕ، واو صاد، صادٕ سۭتۍ تہِ وسیٖلہٕ۔ لگ بگ چھُ اَتھ معنی یَس کُنُے۔ وسیٖلہٕ صادٕ سۭتۍ وسیٖلہٕ، وٕچھ کیٛاہ چھُ عٲلمو۔ لیکن یُس یہِ صادٕ سۭتۍ وسیٖلہٕ چھُ، یہِ گوٚو یی رلُن، یہِ گوٚو سُے وسالت گژھٕنۍ، سُے رلُن کُنہِ چیٖزس سۭتۍ یا کُنہِ شیہِ سۭتۍ۔ اگرچہِ اتھ منٛز محبت آسہِ یا تڑپ آسہِ یا آسہِ تہِ نہٕ، یا یوں ہی رلو أسۍ، مجبوٗری آسہِ رلنٕچ، رلنٕچ آسہِ مجبوٗری محبتہٕ ورٲے۔ یِتھَے کٔنۍ یا مجبوٗری سۭتۍ یا محبتہٕ سۭتۍ، شوقہٕ سۭتۍ رلُن۔ اتھ چھِ ونان واو صاد لام، وصل۔ اتھ چھِ ونان۔ بیٛاکھ گوٚو، یُس یتھ قرآنس منٛز رۄبن وسیٖلہٕ ووٚن، سیٖن سۭتۍ، کمہِ سۭتۍ؟ سیٖنہٕ سۭتۍ وصل گوٚو، سیٖنہٕ سۭتۍ وصل گوٚو، بالکل محبت تہٕ عشقہٕ سۭتۍ کُنہِ چیٖزس سۭتۍ رلُن۔ ییٖتِس کالس نہٕ محبت آسہِ اتھ رلنس منٛز، توٚتام چھُ بیکار سُہ رلُن۔ توٚتام چھُ، تب تک اس کے ایمان میں کھوٹ ہے۔ کۭتِس کالس؟ یوٚتام نہٕ یہِ محبت اور چاہت سے ملے گا۔ بطاعتہ و محبتہ، محبت سۭتۍ اور طاعت سۭتۍ۔ طاعت گوٚو محبت ییٚمۍ سُنٛد آسہِ، تٔمۍ سُنٛد چھِ اطاعت تہِ کران انسان۔ اس کی ہر کوئی آرزو پوٗری کرتا ہے انسان۔ تٔمۍ سٕنٛز پرٛٮ۪تھ کانٛہہ فرمٲیش چھُ پوٗرٕ کرٕنۍ انسان، ییٚمِس سۭتۍ محبت آسہِ۔ یہی معنی ہے۔ پرٛٮ۪تھ کانٛہہ حُکم تُہُنٛد مانُن، اس کو وسیلہ کہتے ہیں، سین سے وسیلہ۔ اور اس میں محبت بھی ہوتی ہے، تڑپ بھی ہوتی ہے کہ مجھے اس کے ساتھ ملنا ہے، مجھے اس کے ساتھ ملنا ہے ضروری، اس کے بغیر چارہ نہیں۔ یہ محبت ہے، کشش۔ یہِ چھُ پردٕ ژٔٹِتھ اَنان أمِس۔ یہِ چھُ أمِس کُس واتناوان، یِم پردٕ ژٹناوان؟ یہِ چھُ محبت کرناوان۔ بہٕ وَنہٕ وسیٖلہٕ کۭتیٛاہ چیٖز چھِ اَسہِ۔ آپ کا رہبر جو ہے، آپ کا رہبر جو صحیح معنوں میں آپ کا رہبر ہے، بہٕ وَنَے ژےٚ سُہ کِتھ کٔنۍ بَنی ژےٚ وسیٖلہٕ، سُہ کِتھ کٔنۍ چھُے وسیٖلہٕ ژےٚ برابر واتناوِ خۄدایَس۔ اس زمانے میں، آج کے زمانے میں وسیٖلہٕ اگر چھُے، رہبر چھُے، پیشوا چھُے، پیر صحیح معنوں میں، وہ آپ کو کس طرح اور کیسے اللہ کے نزدیک پہنچائے گا انشاءاللہ۔ اگر تیرے دل میں خواہش ہے، نتہٕ اگر دنیا چھُ مےٚ پھِرِتھ ژھُنمُت سورُے، دنیا، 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 پھر کوئی صورت نہیں۔ ہمیں دنیا ملے گی، بہت بہتات میں، غم بھی ملیں گے، خوشیاں بھی ملیں گی، صدمے بھی ملیں گے، شادمانی بھی ملے گی۔ ملنا جلا رد عمل ہوگا ہماری زندگی کا، لیکن وہ خوشی نہیں ملے گی جو اس وصل سے ملتی ہے۔